تٔمِس خلاف آسان، یتھ لطف، محبت، وۄدارتا، رحمت سۭتۍ رشتہٕ چھُ آسان۔ سُہ چھُ وتولی سان سٲری یِمو منٛز کُنہِ تہِ پہلوس پٮ۪ٹھ اسہِ پٮ۪ٹھ ترقی باپتھ خلافت کران، یا اگر أسۍ آسو کران کُنہِ تہِ ترقی جذبٲتی طریقہٕ۔ أسۍ چھِنہٕ زانان زِ ییٖتیٛاہ کۭتیٛاہ لوٗکھ آسن یِم دُشمنس رُکاونہٕ آسان آز یتھ میٖٹِنٛگ منٛز یِنہٕ باپتھ یوٚت تِم آسُن چھِ یژھان۔ میٲنۍ صلاح مٲنِو، مہربٲنی کٔرِتھ بٔنِو ییٖتیٛاہ سمجھدار زِ ییٚمہِ ہفتہٕ کٔرِو ییٚتہِ یتھ مضموٗنس پٮ۪ٹھ غور تہٕ کٔرِو فٲصلہٕ، شیطان، بہٕ گژھٕ یِمو منٛز ہر میٖٹِنٛگ منٛز، چاہے مےٚ پیٚیہِ پکُن، چاہے مےٚ ٹیکسی منٛز پیٚیہِ گژھُن یا کھۄکجہِ پیٚیم کرٕنۍ، مےٚ چھُنہٕ پرواہ کینٛہہ، میون کانٛہہ دوست اگر کرِ انکار یِنس، توتہِ گژھٕ بہٕ۔ کیازکہِ یوٚدوَے تُہۍ سونٛچان چھِو، سُہ ترٛاوِ تُہنٛدٮ۪ن وَتَن منٛز پوش، تُہۍ چھِو غلط۔ آز صُبحس ییٚلہِ مےٚ کوٗشِش کٔر پننہِ دٔچھنہِ أچھ منٛز لینس لگاونہٕ باپتھ، مےٚ پیٚیہِ شیٚیہِ لٹہِ نٮ۪بر کٔڑِتھ بیٚیہِ لگاوُن۔ مےٚ ووٚن، "کوٗشِش کر، پنُن پان تھکاو شیطان، کیازکہِ بہٕ چھَس ییٚمہِ ہفتہٕ پریشان گژھنٕچ وۄمید کران۔" مےٚ سۭتۍ چھُ واریاہ لٹہِ یُتھ سپدان۔ امہِ طریقہٕ کٮ۪ن کتھن پٮ۪ٹھ پرچار کرنس گژھِ ہمت آسٕنۍ۔ آمیٖن۔ وۄنۍ ییٚلہِ أسۍ دُشمنس سۭتۍ پنٕنۍ لڑٲے چھِ لڑان، اسہِ چھُ یاد تھاوُن زِ أسۍ چھِ لڑٲے کران فتح گژھنہٕ باپتھ نہ، بلکہِ فتح یاب گٔژھِتھ چھِ أسۍ یہِ لڑایہِ ہٕنٛز جاے بالکل بدلان۔ یوٚدوَے أسۍ چھِ سمجھان زِ أسۍ چھِنہٕ کُنہِ طریٖقٕچ تہِ فتح پراونٕچ کوٗشِش کران، أسۍ چھِ گۄڈَے فتح یاب سپٕدمٕتۍ آسان، تہٕ وۄنۍ چھِ اَسہِ صرف شیطانَس یہِ وَنُن، "آہ، بہٕ چھَس پٔزۍ پٲٹھۍ محسوٗس کران زِ بہٕ چھَس پست گٔمٕژ تہٕ ہریمٕژ تہٕ ژھیٚنمٕژ تہٕ تھٔچمٕژ شیطان۔ بہٕ چھَس نہٕ زانان کہِ مےٚ منٛز روزن وول چھُ تَمہِ کھۄتہٕ عظیٖم یُس دُنیاہَس منٛز چھُ۔" أسۍ وٕچھو کینٛہہ وعدٕ، کیٛازِکہِ بہٕ چھَس تۄہہِ کینٛہہ ہاوُن یژھان۔ یوحنا 4:4۔ أسۍ چھِ پرٛٮ۪تھ وقتہٕ اَمہِ وعدٕچ مثال دِوان، مگر سُہ وٕچھُن چھُ بڑٕ خۄش کران۔ ہی بالکو، تُہۍ چھِو خۄداے سٕنٛدۍ، تُہۍ چھِو تِمن پٮ۪ٹھ فتح پرٛٲومٕژ، کیٛازِکہِ یہِ تۄہہِ منٛز چھُ، سُہ چھُ تَمہِ کھۄتہٕ بوٚڑ، یہِ دُنیاہَس منٛز چھُ۔ بہٕ وَنو بیٚیہِ، کیٛازِکہِ سُہ چھُ تۄہہِ منٛز، یُس دُنیاہَس منٛز چھُ، پٔزۍ پٲٹھۍ۔ تۄہہِ چھو گۄڈَے، تۄہہِ ساروی، یوٚدوَے عیٖسیٰ تُہُنٛد آزٲدی دِنہٕ وول تہٕ خۄدا چھُ، تۄہہِ چھو گۄڈَے شیطٲنی طاقتن ہارنٲوِتھ فتح سپٕدمٕتۍ، کیٛازِکہِ سُہ چھُ ساروی کھۄتہٕ عظیٖم۔ یہِ نہٕ زِ بہٕ ہارناوٕ کُنہِ دۄہ، یوٚدوَے بہٕ کوٗشِش کرٕ، کیٛازِکہِ یہِ تۄہہِ منٛز چھُ، سُہ چھُ تَمہِ کھۄتہٕ بوٚڑ، یہِ دُنیاہَس منٛز چھُ۔ یوٚدوَے یہِ پوٚز چھُ، تہٕ مےٚ کیٛازِ چھِ یِم مسلہٕ؟ مےٚ مَہ سمجھِو غلط، بہٕ چھَس زانان زِ سٲنۍ مسلہٕ ہٮ۪کَن دگلد ٲسِتھ، مگر اَسہِ پَزَن نہٕ پنٛنٮ۪ن مسلَن پٮ۪ٹھ زیادٕ زوٚن دیُن۔ اَسہِ پَزِ یہِ کَرُن زِ سٲنۍ مسلہٕ چھِنہٕ زیادٕ اہم آسان، یوٗتاہ کینٛہہ سون ورتاو چھُ آسان، ییٚلہِ أسۍ تِمو منٛز گُزران چھِ۔ کیٛاہ تۄہہِ منٛز بوٗزا کٲنٛسہِ میون؟ مےٚ ووٚن، سٲنۍ مسلہٕ چھِنہٕ تیٖتۍ اہم آسان، یوٗتاہ سون ورتاو چھُ آسان، ییٚلہِ أسۍ تِمو منٛز گُزران چھِ آسان۔ کیٛازِکہِ خۄدایَن یُس طاقت اَسہِ چھُ دیُتمُت، سُہ چھُ مُشکِل حالاتو منٛز گُزرنُک تہٕ تَمہِ ساتہٕ پاک روزنُک آسان۔ اَوٕ چھَس بہٕ لُکَن وَنان، ییٚلہِ تۄہہِ مسلہٕ آسَن، تیٚلہِ روٗزِو زکوٰۃ دِوان، دۄیہِ خٲر دِوان، کٲنٛسہِ بیٚیِس باپَتھ کٔرِو کینٛہہ۔ اَمیُک مطلب چھُ یہِ زِ محبت چھُ اَکھ روحٲنی جنگ۔ یہِ چھُ ساروی کھۄتہٕ تھوٚد روحٲنی جنگ۔ ییٚلہِ تۄہہِ محسوٗس سپدِ کٲنٛسہِ واتنٲوِ تۄہہِ واریاہ دۄکھ تہٕ تُہُنٛد روم روم چھُ لُہان تہٕ زخمی گژھان تہٕ تُہۍ چھِو کُنہِ وجہ کِنۍ بیٚیِس باپتھ کینٛہہ کران، یہِ چھُ بالکل زن شیطان زخمی کرُن، زخمی کرُن شیطان۔ رومیو 8:37، أسۍ سٲری چھِ اَتھ سۭتۍ واریاہ وٲقف، أسۍ چھِ مسیحس دٔسۍ فتح یابن کھۄتہٕ زیادٕ۔ یہِ نہٕ زِ أسۍ آسو ٲسِتھ ہٮ۪کو یا شاید آسو، أسۍ چھِ فتح یاب کھۄتہٕ زیادٕ۔ فتح یاب سٕنٛدِ کھۄتہٕ زیادٕ چھِ سۄ زنان آسان، ییٚمۍ سُنٛد خانٛدر تِتھِس اِنسانس سۭتۍ سپُدمُت چھُ آسان، یُس پونٛسہٕ کمٲوِتھ گرٕ چھُ یِوان تہٕ سۄ چھُ اُڑاوان۔ فتح یاب سٕنٛدِ کھۄتہٕ زیادٕ چھُ آسُن یِہوٚے مطلب۔ یہِ اوس اکھ مذاق، جان گوٚو تُہۍ ٲسِو۔ کُلسِیاں 1:13۔ تٔمۍ چھِ أسۍ چھُڑٲومٕتۍ، پانَس نِش لٔمٕتۍ، یہِ نہٕ زِ سُہ شاید لَمہِ کُنہِ دۄہ۔ تٔمۍ چھُڑٲوۍ أسۍ اندھکار کہِ وَشہِ نِش تہٕ پننِس ٹٲٹھِس اولاد کہِ بادشٲہی منٛز ژاننٲوِن۔ ژاننٲوِن پننِس اولاد کہِ بادشٲہی نِش۔ یہِ چھُ جان۔ امہِ علاوٕ چھِ تٔمۍ أسۍ پننِس ٹٲٹھِس اولاد کِس بادشٲہی منٛز ژاننٲومٕتۍ، یُس محبتہٕ سۭتۍ بٔرِتھ چھُ۔ یہِ چھُ جان۔ امہِ علاوٕ چھُ لوٗکا 10:19 اکھ تعریٖف قٲبِل وعدٕ۔ وٕچھِو، امیُک مطلب چھُ زۄن دی وٕچھِو، بٔڑ یقیٖنی نِشٲنی۔ امیُک مطلب چھُ، تٔمۍ ٲسۍ ہنا زورٕ سان ووٚنمُت، وٕچھِو۔ خۄداے چھُ مانو اِشارٕ کران۔ مےٚ چھُمو تۄہہِ ہٮ۪مت تہٕ حق دیُتمُت۔ یِنہٕ زِ کُنہِ دۄہ دِمو، اگر تُہۍ جان بٔنِتھ روٗزِو۔ مےٚ چھُمو تۄہہِ سرپن تہٕ بِچھن لتہٕ منٛز کرنُک تہٕ دُشمنس پٮ۪ٹھ طاقت آزماونُک قابلیت دِژمٕژ۔ پٔزۍ پٲٹھۍ چھُمو تۄہہِ دُشمنس پٮ۪ٹھ طاقت آزماونُک قٲبلیت تۄہہِ دِژمٕژ مےٚ۔ پٔزۍ پٲٹھۍ۔ تہٕ کانٛہہ واتناوِ نہٕ تۄہہِ زکھ۔ کانٛہہ تہِ واتناوِ نہٕ زکھ۔ یہِ مہٕ روٗزِو ونان، دُنیا چھُ خراب حالس منٛز، کینٛہہ تہِ ہیٚکہِ نہٕ سپدِتھ۔ میٲنۍ کتھ تھٲیِو یاد، کینٛہہ تہِ ہیٚکہِ نہٕ سپدِتھ۔ میٲنۍ کتھ تھٲیِو یاد، سۄ لڑٲے ہٮ۪کو زیٖنِتھ یۄس صرف سپدان چھِ، یِتھ پٲٹھۍ زِ ہر انسان یُس پاک عیسیٰ سُنٛد شٲگِرد چھُ بُلاوان، یوٚدوَے سُہ دُنیہکِس لۄکٹِس حصس منٛز گژھِ تہٕ پنُن گاش چمکاوِ دُنیاہس منٛز۔ پٔزۍ پٲٹھۍ دُنیاہس منٛز چمکاوِ۔ یوٚدوَے أسۍ یہِ کرو نہٕ، تیٚلہِ روزِ نہٕ اَمِچ کانٛہہ تہِ وۄمید۔ أسۍ گژھو نہٕ جنگس منٛز زانٛہہ تہِ فتح یاب۔ اَسہِ پَزَن نہٕ صرف وعدٕ بوزٕنۍ، تَتھ پٮ۪ٹھ عمل تہِ کَرُن۔ آمیٖن۔ تہٕ تِمن بیٚیہِ کِنۍ کیٛاہ کَرو أسۍ؟ تِم أنِکھ محبتہٕ سان بادشٲہی منٛز۔ بہٕ چھَس نہٕ یہِ وَنان لوٗکَن دِیِو پَنُن استعمال کرنہٕ یا بدی کرنہٕ تۄہہِ سۭتۍ۔ مگر أسۍ چھِ بٹکیمتٮ۪ن ہٕنٛز قدم دٔسۍ تِمن زانان۔ لوٗکھ ہٮ۪کن نہٕ بحث کٔرِتھ پٔزی بدلِتھ، بلکہِ محبتہٕ سۭتۍ۔ آمیٖن۔ اصلی چھُنہٕ یوٗتاہ مُشکِل، تۄہہِ چھُ سونٛچُن شروٗع کرُن۔ لوٗکن ہٕنٛز کتھ بوٗزِو وارٕ۔ بہٕ ٲسٕس آز تُہنٛدِس شہرس منٛز أکِس فرنیچر کِس دُکانس پٮ۪ٹھ۔ اکھ لۄکُٹ دُکان اوس، یتھ منٛز سجاوٹی سامان تہٕ فرنیچر اوس، تہٕ مےٚ نِش ٲس اکھ سٹاربک کافی۔ تٔمۍ انسانن ووٚن، تٔمِس ووت ونان، "یہِ کافی چھِ مےٚ دیوانہٕ بناوان۔" تٔمۍ ووٚن، "مےٚ چھِ اکھ کافی ہٕنٛز ییٖژاہ طلب زِ مےٚ چھُنہٕ برداشت گژھان۔" وۄنۍ، کیازِ کہِ بہٕ چھَس محبتس پٮ۪ٹھ پکنٕچ کوٗشش کران، یہِ ہیٚکہِ نہٕ بٔنِتھ زِ بہٕ ہیٚچھناوو تۄہہِ یوت تہٕ پانہٕ کرٕ نہٕ یہِ۔ اَوٕ آو مےٚ یہِ خیال زِ مےٚ سۭتۍ ٲسۍ کینٛہہ لوٗکھ۔ مےٚ ووٚن یِمن باپتھ أنِو اکھ کافی۔ مےٚ پرُژھ تِمن، "کیٛاہ تۄہہِ چھوا کافی پسنٛد؟" تٔمۍ ووٚن، "آ، واریاہ پسنٛد چھِ مےٚ کافی۔" مےٚ پرُژھ تِمن، "تُہۍ کِژھ کافی چھِو چٮ۪وان؟" تٔمۍ ووٚن، "دۄدٕ ورٲے۔" تہٕ مےٚ ووٚن تس، "اَسہِ منٛگنٲو تۄہہِ خٲطرٕ کٲنٛسہِ اَتھِ کافی۔" تٔمۍ ووٚن، "نہ، تُہۍ مہٕ کٔرِو تکلف۔" مےٚ ووٚن تس، "بہٕ چھَس یژھان یہِ کرُن۔" تٔمۍ پرُژھ واریاہن لوٗکن ییٚتہِ آسنُک سون وجہ، تہٕ تٔمۍ ووٚن تس، "تیٚلہِ وَنہٕ بہٕ، دراصل میون گرٕ چھُ تتھ نزدیٖک۔ بہٕ یِمہٕ شامس، بہٕ چھَس نہٕ زانان سُہ چھا ییٚتہِ آز کِنہٕ نہ۔" بہٕ وَنو تۄہہِ اکھ کتھ، تۄہہِ گژھِوٕ حٲرانی، لوٗکھ کوٗتاہ آسٲنی سان چھِ تۄہہِ اپناوان، یوٚدوَے تۄہہِ تیُتھ ورتاو کران، ییٚمیُک تُہۍ دعوٕ چھِو کران۔ آمیٖن۔ مےٚ دیُت نہٕ تٔمِس کانٛہہ جان خبر یا مذہبی وعدٕ، بلکہِ دِژمَس اکھ اکھ کافی۔ آمیٖن۔ بہٕ چھَس مانان زِ مےٚ چھُ کافی ہٕنٛدِس معاملَس منٛز تھوڑا سمجھدار بنُن۔ بہٕ ٲسٕس کینیڈاہَس منٛز أکِس کوچہِ منٛز نیران تہٕ تَتٮ۪تھ اوس اکھ اِنسان یُس موزوٗر اوس تہٕ بیچھان اوس۔ اَوٕ کِنۍ دیُت اَسہِ تٔمِس کینٛہہ پونٛسہٕ۔ مےٚ نِش ٲس اکھ کپ کافی تہٕ بیٚیہِ اکھ مۄدُر چیٖز، یۄس مےٚ سٹاربکس پٮ۪ٹھ ٲس أنمٕژ۔ اکثر ییٚلہِ بہٕ سُہ ہٮ۪وان چھَس، بہٕ چھَس تھوڑا کھٮ۪تھ تھاوان۔ مےٚ نِش کیٛاہ اوس؟ شاید مےٚ نِش اوس بسکٹ، ٹھیٖک؟ تہٕ تٔمۍ اِنسانَن ووٚن، "کیٛاہ ژٕ دِکھ مےٚ سڑکہِ اَپارِ پٮ۪ٹھ اکھ کافی أنِتھ؟" اصلی اوس اَسہِ گۄڈَے ژیر گوٚمُت واتنہٕ باپتھ، تہٕ مےٚ ووٚن تٔمِس، "معٲفی دِیِو، بہٕ اَنہٕ ہے ضروٗر، مگر مےٚ گوٚو گژھنَس منٛز ژیر۔" تہٕ مےٚ ووٚن تس، "ژٕ کیٛاہ کرکھٕ یہِ بسکٹ کھیوٚن پسنٛد؟" تہٕ مےٚ دیُت تس یہِ بسکٹ تہٕ پانٛژھ شےٚ قدم بڑٲے تہٕ مےٚ گوٚو محسوٗس زِ بہٕ ہٮ۪کہٕ تٔمِس یہِ پنٕنۍ کافی تہِ دِتھ۔ مگر مےٚ ٲس یہِ کافی۔ اکثر چھُ یہِ سپدان۔ پوٚز وَنو، دۄکھٕچ کَتھ چھِ یہِ زِ مےٚ سوٗنٛچ نہٕ تَس اِنسانَس کافی دِنَس مُتعلِق، کیٛازِکہِ مےٚ ٲس کافی چیٚنۍ، مگر بسکٹ اوسُم نہٕ کھیوٚن، مگر کافی ٲسٕس چیٚنۍ یَژھان۔ تُہۍ چھِو نا سمجھان، أسۍ چھِ یِتھی آسان۔ مےٚ برٛونٛہہ کنہِ ٲس زٕ وَتہٕ، بہٕ ہٮ۪کہٕ ہا تٔمِس کافی دِتھ، یۄس زَن جان دۄد ترٛٲوِتھ ٲس، میٲنۍ پسندیدٕ کافی، یا ہٮ۪کہٕ بہٕ تس کافی أنِتھ دِتھ، چاہے مےٚ گژھِ ہے پننہِ نایہِ منٛز واتنس باپتھ ژیر۔ مگر مےٚ تُل ژیر گژھنُک زوکھم تہٕ أنِم تس کافی۔ میون مطلب چھُ، أسۍ سٲری چھِ یِتھی آسان۔ برونٛہہ کُن پکو، بہٕ چھَس وٕچھان تۄہہِ چھَنہٕ ییٚمِچ ضروٗرت۔ شیطانس نِش چھُ سانہِ بچاوُک ذٔریعہٕ۔ یہِ چھُ خۄداے سُنٛد وعدٕ۔ سُہ گوٚو اَتھ زانُن، اَتھ محبت کرُن، حُکمٕچ تعمیٖل کرٕنۍ تہٕ تس خلاف استعمال کرُن، ییٚلہِ سُہ تۄہہِ پٮ۪ٹھ وار کرِ۔ بایبلس منٛز چھِ ساروی کھۄتہٕ بٔڑ مثال لوٗکاہس منٛز۔ یوٚدوَے تۄہہِ خۄداے سُنٛد وعدٕ ہیٚچھِتھ بڑِ آوازِ منٛز بوٗلِتھ، تَمہِ دۄہ شیطانس سۭتۍ جنگ کرُن، تُہۍ ہیٚکِو نہٕ زانٛہہ زندگی منٛز زانٛہہ تہِ فتح یاب سپدِتھ۔ لوٗکا 4، پاک روحن کوٚر عیسیٰ سُنٛد وتاوُت جنگلس کُن، تاکہِ 40 دۄہن تام راتن تام ہیٚیہِ شیطان تِہُنٛد امتحان۔ تِہنٛز سارنٕے باپتھ خدمت شروع گژھنہٕ برونٛہہ امِچ بُنیاد تھاوٕنۍ ضروٗری۔ فتح مُتعلق کتھ کرٕنۍ چھِ جان، مگر تُہُنٛد امتحان سپدِ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پننٮ۪ن پننٮ۪ن دُشمنن سۭتۍ لڑٲے کرٕنۍ۔ عیسیٰ نیوٗ پاک روحن جنگلس کُن امتحان دِنہٕ باپتھ۔ خۄدایَن ہیوٚت نہٕ تِمن امتحان۔ مگر دُشمنن برونٛہہ کنہِ ٲس اکھ کتھ ثٲبت کرٕنۍ، تہٕ عیسیٰ ہس اوس تجرُبُک ضروٗرت تس ہارناونہٕ باپتھ۔ اسہِ پزِ یہِ سمجھُن، لوٗکا 4 آیت 3 پٮ۪ٹھ چھُ یہِ شروٗع گژھان، تِہُنٛد امتحان۔ تہٕ شیطانن ووٚن تس، شیطان چھُ کتھ کران یِتھ پٲٹھۍ زورٕ انسان نہٕ یِتھ پٲٹھۍ بہٕ وۄنۍ چھَس کران، مگر سُہ چھُ تُہنٛدٮ۪ن زنن منٛز خیال تراوان تہٕ واریاہ لٹہِ چھُ لوٗکن دٔسۍ تۄہہِ سۭتۍ کتھ کران۔ ییٚلہِ پطرسن ووٚن، عیسیٰ، ژےٚ پزی نہٕ گژھُن یروشلم تہٕ تِم مُصیبت پزن نہٕ ژےٚ تُلنہِ تہٕ کرٛوٗسس پٮ۪ٹھ پزی نہٕ ژےٚ کھسُن۔ عیسیٰ ہن ووٚن، مےٚ برونٛٹھ کنہِ ژل شیطان۔ واریاہ لٹہِ کرِ دُشمن تۄہہِ سۭتۍ کتھ بقایا لوٗکن ہٕنٛدۍ دٔسۍ۔ پٔزۍ پٲٹھۍ۔ واریاہ لٹہِ تِہنٛدۍ دٔسۍ یِم تۄہہِ سۭتۍ محبت چھِ کران، تُہُنٛد پرواہ چھِ کران، تہٕ یہِ تہِ چھُنہٕ فکرِ تران زِ تِم آسن انزٲنی منٛز استعمال یِوان کرنہٕ دُشمن دٔسۍ تۄہہِ پریشان کرنہٕ تہٕ دُکھی کرنہٕ باپتھ۔ اس لیے بہٕ ونو تۄہہِ، اسہِ پزِ حوصلہٕ بڑاوُن، ذہنُک طاقت بڑاوُن، چاہے تۄہہِ باپتھ آسان آسہِ یا نہ۔ تۄہہِ چھُ ہیٚچھُن پرٛٮ۪تھ انسانس سۭتۍ ہر کانٛہہ جان کتھ ونٕنۍ، تِمن سۭتۍ جان کتھٕ کرنہِ ہمیشہٕ، کیازکہِ یِتھٮ۪ن لوٗکن ہٕنٛز کمی چھنہٕ، یِہنٛز ذہنی حالت چھِ پست گژھان، دوٚیمٮ۪ن سۭتۍ چھِ غلط ورتاو کران۔ اسہِ چھُ حوصلہٕ بڑاونُک، ذہنی طاقت بڑاوُن تہٕ لوٗکن جان محسوٗس کرنہٕ دیُن۔ پاک روح چھُ حوصلہٕ دِوان، آرام دِوان، ذہنی طاقت بڑاوان۔ تِم چھِ اسہِ سۭتۍ یِتھ اسہِ طاقت دِوان تہٕ اسہِ پزِ حوصلہٕ دِنہٕ وول بنُن۔ پٔزۍ پٲٹھۍ پزِ اسہِ حوصلہٕ دیُن۔ یوٚدوَے ژٕ خۄداے سُنٛد اولاد چھُکھ تہٕ یتھ کنہِ ون ژوٚٹ بن، ژوٚٹ ون۔ زوٚن دِو، شیطانن کوٚر تِہنٛزِ پہچانہِ پٮ۪ٹھ حملہٕ۔ یوٚدوَے ژٕ خۄداے سُنٛد اولاد چھُکھ، اولاد چھُکھ پٔزۍ پٲٹھۍ، تہٕ یتھ کنہِ ون ژوٚٹ بن، کیازکہِ عیسیٰ اوس فاقے، تٔمۍ اوس گۄڈے 40 ؤرِیو پٮ۪ٹھ کِہیٖنۍ تہِ کھیوٚمُت۔ عیسیٰ ہن دیُت تس جواب۔ کوٗتاہ طاقتور چھُ لیٖکھِتھ، انسان چھُنہٕ صرف ژۄچہِ یٲژ سۭتۍ زِندٕ روزان، بلکہِ خۄداے سٕنٛدِ وعدٕ سۭتۍ چھُ زِندٕ۔ پتہٕ ہٲوۍ شیطانن تِمن دُنیہٕکۍ سٲری چیٖز۔ تٔمۍ نی أکِس تھٔدِس پہاڑس پٮ۪ٹھ تہٕ ہٲوِکھ تِمن أچھ ٹِٹروال کرنہٕ برونٛٹھ تِم سٲری بادشاہی یِم دُنیاہس منٛز چھِ۔ تہٕ شیطان ووٚن تِمن، "بہٕ دِمے یِم سٲری اختیار تہٕ یِمن سارنٕے ہُنٛد سۄکھ ژےٚ، یزتھ تھزر تہٕ خاص کرم دِمے۔" تۄہہِ چھا باسان شیطان دی نہٕ تۄہہِ کُنہِ چیٖزن ہُنٛد لالٕچ؟ سُہ دی تۄہہِ دفترس منٛز تھزِ جایہِ ہُنٛد لالٕچ، بشرطے تُہۍ کٔرِو پننہِ ایٖماندٲری سۭتۍ سمجھوتہٕ۔ سُہ کرِ نوجوان کورِ وعدٕ فلمہِ منٛز کٲم کرنُک، یوٚدوَے سۄ میگزیٖن باپتھ ننٛگہٕ فوٹو تُلناوِ۔ یُتھ چھُ سپدان۔ بہٕ دِمے ژےٚ سورُے، یوٚدوَے ژٕ اَکہِ لَٹہِ مےٚ برٛونٛہہ کنہِ نَمکھ۔ مےٚ چھِ اَکہِ لَٹہِ وٲلِس اَپزِ سۭتۍ سٮ۪ٹھاہ نفرت۔ اَکہِ لَٹہِ، صرف ییٚمہِ اَکہِ لَٹہِ۔ شیطان کۭژاہ لَٹہِ چھُ لُکن پھساوان، صرف اَکہِ لَٹہِ، آیندٕ نہٕ۔ مگر از اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ عیسیٰ ہن ووٚن، لیٖکھِتھ چھُ یہِ زِ ژٕ کرکھ پننِس خۄدایس، پننِس رحم گارس سجدٕ تہٕ صرف تسٕنٛز عبادت۔ بہٕ نمہٕ ژےٚ برونٛہہ کنہِ نہ اَکہِ لٹہِ، نہ دۄیہِ لٹہِ، نہ اَڑِ لٹہِ۔ بہٕ دِمہٕ سجدٕ صرف خۄدایس۔ پتہٕ ووٚن ترٛیٚیِمہِ لٹہِ شیطانن تس، یوٚدوَے ژٕ خۄداے سُنٛد اولاد چھُکھ تہٕ پنُن پان دِ دٲرِتھ بۄن۔ تہٕ پنُن پان دِ دٲرِتھ بۄن۔ یہِ چھُ لیٖکھِتھ، تہٕ پتہٕ لوٚگ شیطان تِمن پھیٖرِتھ وعدٕچ مثال دِنہِ۔ کیٛاہ تۄہہِ آسِوا سوٗنٛچمُت زِ شیطان کرِ وعدُک غلط استعمال تُہنٛدِ زندگی منٛز؟ یقین کٔرِو، سُہ ہیٚکہِ کٔرِتھ۔ اَوٕ کِنۍ پزِ تۄہہِ یِمن کتھن مُتعلق ہنا ہوشیار روزُن۔ مےٚ چھَنہٕ تۄہہِ نِش کینٛہہ وۄمید۔ وو! یہِ چھُ کینٛہَس وقتَس تام لۄکٹٮ۪ن مسیحن باپتھ کٲم کران، مگر اَسہِ پَزِ تَمہِ سۭتۍ سمجھدار بنُن خۄدایَس سۭتۍ پننہِ پکنٕکۍ شروٗعاتَس منٛز۔ یِتھ کٔنۍ کٔرِو اکھ حٲرٲنی وٲلۍ کٲم۔ وو! بہٕ گژھٕ ڈیوَس نِش، مےٚ موٚنگ خۄدایَس، وُچھ، ژےٚ کیٛاہ دیُتُتھ مےٚ۔ ڈیو چھُ وَنان، پٔزۍ پٲٹھۍ مُتٲثِر کرُن چھُ مُشکِل تِم۔ مگر یہِ چلے نہٕ صرف کینٛہَن رٮ۪تَن تام۔ خۄدایَس سۭتۍ ٲس اکھ رِشتہٕ قٲیِم کران۔ تیٚلہِ ٲسۍ تِمن أسۍ وَنان، "ژٕ گژھ برباد، ہی بد گۄناہ گار۔" بہٕ ٲسٕس وَنان، "ووٗ۔" دُبارٕ کٔرِتھ وٕچھو، تۄہہِ چھا پَے أسۍ کِتھ چھِ آسان؟ أسۍ چھِ توٚتام کوٗشِش کران، یوٚتام اَسہِ پَنُن پسنٛدیٖدٕ چھُنہٕ میلان۔ تۄہہِ پَزِ اَتھ جان پٲٹھۍ زانُن، تاکہِ ییٚلہِ شیطان اَمیُک استعمال کرُن یژھِ کُنہِ غلط حالاتن منٛز، تہٕ تۄہہِ پَزِ یہِ رَچھُن یکدم۔ مگر شیطانن ووٚن عیسیٰ ہس، "یوٚدوَے ژٕ خۄداے سُنٛد اولاد چھُکھ، تہٕ برٛونٛہہ کُن پکھ، کینٛہہ کر تھاو۔ پنُن پان کر ثٲبت۔ یاد تھٲیِو، تۄہہِ چھِو نہٕ آزاد آسان، یوٚتام یہِ زانان چھِو نہٕ، تۄہہِ چھَنہٕ کٲنٛسہِ مُتٲثِر کرنٕچ یا کٲنٛسہِ ثٲبت کرنٕچ ضروٗرت۔" اَسہِ چھِ واریاہ آزٲدی میلان، ییٚلہِ أسۍ لُکن مُتٲثِر کرنٕچ کوٗشِش چھِ کران۔ آمیٖن۔ عیسیٰ ہن ووٚن، "ژٕ مہٕ کر پننِس خۄدایس امتحان ہٮ۪نٕچ کوٗشِش۔" تٔمۍ ووٚن، "چانہِ وننہٕ کِنۍ لگاو نہٕ بہٕ ییٚتہِ پٮ۪ٹھ کانٛہہ کرشمٲیی وۄٹھ، تاکہِ ژٕ کرتھ مُتٲثِر، چاہے بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، کیازکہِ خۄدایَن چھُ ووٚنمُت، تِہُنٛد امتحان ہیٚزِ نہٕ، تِمن دیٖزِ نہٕ لالٕچ۔" تِم وۄنۍ لوٗکا 4 منٛز ہنا برٛونٛہہ کُن پٔکو۔ مےٚ پٔر اکھ دلچسپ کتھ، آیت 13۔ بہٕ چھَس یژھان تُہۍ وٕچھِو یہِ، کیازکہِ یہِ چھِ اہم۔ ییٚلہِ شیطانن سٲری امتحان ہیٚتۍ تہٕ تمہِ ساتہٕ درٛاو سُہ تھوڑا دوٗر کینٛہہ وقتہٕ باپتھ۔ تس نِش کینٛہہ وقتہٕ باپتھ بیٛاکھ کانٛہہ وٲجِب تہٕ ٹھیٖک موقعہٕ میلنس تام روٗد سُہ دوٗر۔ آہا، تُہۍ چھِو اَمیُک مطلب زانان؟ سُہ ترٛاوِ نہٕ تۄہہِ زانٛہہ تہِ کُن زوٚن۔ پوٗرٕ پٲٹھۍ، کینٛہہ وقتہٕ باپتھ گژھِوٕ سُہ تۄہہِ نِش دوٗر۔ تۄہہِ چھا کُنہِ ساتہٕ زوٚن دیُتمُت زِ لالٕچ، امتحان تہٕ مُصیٖبت چھِ کُنی ساتہٕ اَکی وقتہٕ یِوان؟ اَمیُک مطلب چھُ، سُہ ترٛاوِ نہٕ تۄہہِ زانٛہہ کُنہِ زوٚن پوٗرٕ پٲٹھۍ۔ کینٛہہ وقتہٕ باپتھ گژھِ تۄہہِ نِش دوٗر۔ تۄہہِ چھا کُنہِ ساتہٕ زوٚن دیُتمُت زِ لالٕچ، امتحان تہٕ مُصیٖبت چھِ کُنی ساتہٕ یِوان؟ أسۍ چھِ وَنان، أسۍ وقتہٕ کوٗتاہ سپدِ غلط۔ اوہ، ہے خۄداے، کوٗتاہ سپدِ اَکی وقتہٕ غلط، کوٗتاہ سپدِ غلط۔ یوٗتاہ چھُ کٲفی آسان شیطانس باپتھ تۄہہِ ہارناونٕچ کوٗشش کرنہٕ باپتھ۔ بایبلس منٛز چھُ لیکھِتھ، شیطان چھُ سنتن ہارناونٕچ کوٗشش کران۔ مےٚ چھُ یقیٖن زِ تۄہہِ منٛز چھُ آز کینٛہہ یہِ سوٗنٛچِتھ آمٕتۍ، سٮ۪ٹھاہ گوٚو خۄداے، بہٕ ہاریوس پوٗرٕ پٲٹھۍ۔ شیطان چھُ یژھان زِ ژٕ وۄتھ صُبحس تہٕ بیٚہہ بیکار۔ بہٕ ٲسٕس جویِس ماریَن میٖٹِنٛگ منٛز گژھُن یژھان، مگر مےٚ سپدو نہٕ بالکل تہِ یژھان۔ کاش، کاش میانہِ وِزِ آسہِ ہے نہٕ اِنکار کوٚرمُت گژھنَس، کیٛازِکہِ بہٕ ٲسٕس نہٕ کُنہِ زَنہِ گژھُن یژھان۔ کاش مےٚ آسہِ ہے کانٛہہ خطاب میوٗلمُت۔ تہٕ شیطان وَنہِ، ژٕ چھَکھ آلژی، بیکار، کم حوصلہٕ واجیٚنۍ۔ اَسہِ چھَنہٕ خٲہِشَن ہٕنٛز، اَسہِ چھِ دृڑھتا ہٕنٛز ضروٗرت۔ اَسہِ چھُ پرٛٮ۪تھ دۄہ صُبحَس وۄتھُن تہٕ اَسہِ چھُ زانُن أسۍ کٕم چھِ مسیحَس منٛز۔ آمیٖن۔ یوحنا 17:1 مُطٲبِق، أسۍ چھِ خۄداے سٕنٛدِس علمَس منٛز محفوٗظ آمٕتۍ تھاونہٕ۔ أسۍ چھِ محفوٗظ آمٕتۍ تھاونہٕ۔ پوٚز وَنو، بہٕ چھَس خۄدایَس تَتھ مُتعلق شُکریہ کران۔ یہِ زانان چھَس تہٕ بہٕ چھَس زانان، مےٚ چھُ دُنیاہَس منٛز واریاہ کینٛہہ ہیٚچھُن، مگر یاد تھٲیِو، بہٕ چھَس واریاہ زانان۔ بہٕ چھَس محنتہِ سان 32 ؤری پٮ۪ٹھ تَمیُک پاٹھ کران۔ بہٕ چھَس خۄدایَس شُکریہ کران ییٚمہِ باپتھ بہٕ زانان چھَس، کیٛازِکہِ یوٗتاہ زیادٕ أسۍ زانان چھِ، صرف کِتٲبی علم یوت نہٕ، نہ کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ ذہنی طورُک بکواس، ییٚمہِ کِنۍ چھُ تۄہہِ پننِس علمس پٮ۪ٹھ غروٗر آسان، مگر تَمہِ منٛز چھُنہٕ کِہیٖنۍ تہِ تُہنٛدِ زندگی منٛز بیکار یِوان۔ مگر میٲنۍ کتھ تھٲیِو یاد، ییٚلہِ تُہۍ پٔزۍ پٲٹھۍ یہِ زانان چھِو تہٕ پننہِ زندگی منٛز چھِو اتھ پٮ۪ٹھ عمل کران، تہٕ تُہۍ چھِو صُبحس وۄتھان تہٕ نرکس چھِ تھر تھر اژان، تُہۍ چھِو شیطانس باپتھ خطرٕ بنان۔ خۄداے سُنٛد وعدٕ چھُ اکھ تلوار، روحٲنی تلوار۔ تہٕ اَسہِ چھُ ہیٚچھُن خۄداے سُنٛد وعدٕ کِتھ پٲٹھۍ چھُ اَسہِ استعمال کرُن۔ خۄداے سُنٛد وعدٕ ؤنِو بڑِ بڑِ۔ مےٚ نِش چھِ سانٮ۪ن چیٖزن ہٕنٛز یتھ ٹیبلس پٮ۪ٹھ اکھ لۄکٕٹ کِتاب، یۄس وانٛگٕنۍ رنٛگ کِتاب چھِ۔ اتھ چھُ ناو One Secret Power of Speaking God's Word Out Loud۔ تۄہہِ پزِ سمجھُن زِ فرشتہٕ چھِ خۄداے سُنٛد وعدٕ بوزان۔ تِم چھِنہٕ بوزان شکایت، زکھ زکھ، وُٹھی بولُن، راہ ژھانٛڈُن، بیکار کتھٕ، ٹیٚچھر، بیٚیہِ سٕنٛز حماقت تہٕ نندا کرٕنۍ۔ مگر ییٚلہِ تُہۍ ونُن چھِو شروٗع کران، یہِ چھُ لیٖکھِتھ، تہٕ تُہۍ چھِو خۄداے سُنٛد وعدٕ بولان، تہٕ فرشتہٕ چھِ کٲم کران تُہنٛدِ طرفہٕ۔ شیطان چھُ اکھ دھوکہٕ باز۔ ذہن چھُ اکھ جنگُک مٲدان۔ شیطان چھُ تُہنٛدِس ذہنس پٮ۪ٹھ حملہٕ کران۔ سٲنۍ جنگٕکۍ ہتھیار چھِنہٕ جسمٲنی، مگر تِم چھِ خۄداے سٕنٛدِ طرفہٕ طاقتور، تہٕ قلعہٕ ہٮ۪کن تِم پھُٹرٲوِتھ، ترکن ہٮ۪کن پھُٹرٲوِتھ، اصوٗلن تہٕ سونچن تہِ۔ یِم سٲری چھِ ذہنی دُنیاہٕچ کتھ کران۔ رومیو 12:12، ییٚمہِ دُنیاہٕکۍ تماش بیٖن مہٕ بٔنِو، مگر تُہنٛدِ عقلہِ ہٕنٛدِ نٔوۍ بننہٕ سۭتۍ چھُ تُہنٛد چال چلن تہِ بدلان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔